حضرت عمارس متعلق، جناب عمارس متعلق چھِ پیغمبر فرماوان، یا عمار، تقتلک فئة الباغية، ژےٚ ہسا کٔری اکھ بٲغی جماعت قتل۔ یعنی سۄ جماعت کٔری ژےٚ قتل، یِمو دیٖنس سۭتۍ بغاوت آسہِ کٔرمٕژ۔ ییٚمہِ ساتہٕ جنگِ صفین چھِ گژھان، عمار یاسر چھِ اتھ منٛز شہیٖد گژھان۔ کُس چھُس ماران؟ معاویہ سُنٛد لشکر۔ ییٚمہِ ساتہٕ معاویہس ووٚنُکھ، معاویہس خلاف ووٚنُکھ یہِ کہِ پیغمبرن اوس فرمومُت، عمارس ہسا مارِ اکھ بٲغی جماعت، پتہٕ ژےٚ ہسا مورتھ عمار، پتہٕ سیوٚد چھِ ننان، اے معاویہ، ژٕ چھُکھ بٲغی۔ معاویہ کیٛاہ وَنان؟ معاویہ وَنان، مےٚ مور نہٕ عمار یاسر کینٛہہ، بلکہِ أمۍ سُنٛد قٲتِل چھُ سُے، ییٚمۍ یہِ میدانس منٛز۔ اوٚتام تام اوس معاویہ قٲتِل، وۄنۍ کُس بنیو قٲتِل؟ امیر المومنین۔ وٕچھِو، یہِ چھُس بہٕ یژھان وَنُن یہِ کہِ، یعنی اگرے آگٲہی آسہِ۔